ہاے خۄدایہِ، یہِ رُہَن پاوَس سُنٛد تاپَس ترٛاوٕنۍ۔ نۄش چھےٚ وۄتھان، نیران چَکرَس، خانٛدارَس چھےٚ تُلان سۭتۍ، کارا چھےٚ کَران۔ ژھٕنُس بَلاے پانہ، یِم کَتھ لَگَن أزچہِ نۄشہِ؟ یِم چھِ کھٮ۪وان ترٛکھ، کٲم نہٕ کَران اَکھ۔ پَنہ وَس بۄن، سیُن تہِ چھُم چھَلُن، ژیر تہِ گوٚو یَپٲرۍ۔ بسم اللہ۔ اوہ۔ ہاے خۄدایا، کَم چھےٚ گرم۔ خۄدایا، یورٕ ژھٕنے بیٚیہِ سِنۍ تھوٚپ چھٔلِتھ۔ ژھٕنُن رٔنِتھ، کیٛاہ پَتہ کر یہِ نِمہٕ۔ ییٚلہِ خانٛدر اوسُس کَرنَے، تیٚلہِ ٲس مےٚ الگٕے الگٕے فون کران۔ تیٚلہِ اوسُم یہِ نیٚچوٗ وَنان کَتھِ پٮ۪ٹھ، "موجی، ہُہ چیٖز چھِیے، موجی، یہِ چیٖز چھِیے۔" آز چھُنہٕ سَمجھی یِوان، اَتھی چھُنہٕ یِوان، کوٚت ووت، کوٚت گوٚو۔ آز چھُنہٕ پرٛژھان تہِ مےٚ، "ژےٚ مَے چھی ہُہ چیٖز موجی ضوٚرَتھ، ژےٚ مَے چھی یہِ چیٖز ضوٚرَتھ؟" وۄنۍ زَن نہٕ بہٕ چھَسٕے کانٛہہ۔ بیٛاکھ گوٚو سُہ بیٛاکھ خۄجہِ، نہ چھُس وَنان کینٛہہ، نہ کانٛہہ ذات۔ یہِ خۄش گژھٮ۪کھ تہِ کٔرِن، بہٕ کَتہِ وَنہٕ یِمَن کِہیٖنۍ۔ البتہ نۄش یِیِن گَرٕ، أمِس پھٕٹراو بہٕ کَمبَر آز، بہٕ ہاوَے أمِس۔ ہے، رون ما کینٛہہ، پرٛان ما کینٛہہ؟ اَچھ کو، کیٛاہ گوٚے ژےٚ کینٛہہ؟ رُہن پھٔلۍ سے پھٕٹرانے سیٖنے، رون ہٮ۪تھ ژَلنا بہٕ چیٖنے، مارُن روا روزے۔ ہے، رون ما کینٛہہ، ہوے ڈوٗنۍ ما کینٛہہ، شیشتٕر ما کھاہے، شیشتٕرے گوٚو غلط، مےٚ لُکھ مارن، پانہ بوزان تہِ چھِنہٕ کٕہٕنۍ۔ ہے، بنٛگہِ، ہے، بنٛگہِ چھِ گژھان غلط، ہے، بے ڈوٚلُس۔ ہے، رون ما کینٛہہ، رون ما کینٛہہ، ہوے ڈوٗنۍ ما، ہے، رازما۔ گرمن تہِ کٔڑا کم ژٔٹ، روٗدٕ پہر پیٚیہِ ہا، انسان گژھِ ہا تھوڑا نارمل۔ خبر نیٚبٕرۍ کِنۍ کیٛاہ کرٛٮ۪کہٕ گژھان۔ مےٚ لوٚگ ہمساین نار تاونس۔ خبر کیٛاہ دٔلیٖل گٔے نیٚبٕرۍ ہے، کِنۍ۔ رون ما سا کیٛاہ، ہے، پرٛان ما سا کیٛاہ، ماجو بیٚنیو نیٖرِو نیٚبر، رۄہن رٹان۔ اَسہِ حظ بوٗز، دَپان حظ کیٛاہ چھُو کٕنُن؟ کٕنُن نہٕ کینٛہہ، بہٕ چھُس رُہن ہٮ۪وان۔ اچھا، اچھا، ٹھیٖک۔ ؤلِو، ہوٚچھمٕژ ؤلِو، دال۔ اَکھ مِنٹ، بہٕ یِمہٕ اوٗرۍ۔ مردہ چھُنہٕ ییٚتہِ گرس منٛز کٕہٕنۍ، أمِس ہا تاپھ دِمہٕ بہٕ ٹوٗپۍ حظ، لوٗرِ پٮ۪ٹھ تارس سۄرُپھ آز، کیٛاہ سا بنان ٹاسس منٛز یار وَٹہٕ بہٕ۔ وَل سا، ہمشیرا۔ تَلہٕ حظ بیٚہہ، بہٕ ہاوَے رُہَن۔ وعلیکُم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، شُکُر۔ تَلہٕ سا بیٚہہ پَتھر، کیٛاہ چھُکھ کٕنان؟ ہے، بہٕ نہ سا چھُس نہٕ کٕنان، بہٕ ہسا چھُس ہٮ۪وان ہمشیرا۔ کیٛاہ چھُکھ ہٮ۪وان؟ بہٕ چھُس رُہَن ہٮ۪وان، رُہَن۔ کِلوٗ کٔہہ چھُو ہٮ۪وان؟ ہے، کِلوٗ کیٛاہ سا چھُ گژھان 9 رۄپیَن۔ تۄہہِ کیٛاہ سا چھُکھ وَنان 9 رۄپیہِ؟ سانہِ ہمساے بایہِ ہسا کُن یا 40 رۄپیہِ کِلوٗ۔ ہے، سُہ ہسا مۄکلیو زمانٕے، سُہ ہسا اوس 2014 منٛز۔ زَن حظ چھَنہٕ وَپَر کینٛہہ، سۄ چھےٚ مےٚ دٔر کاکٕنۍ، تٔمۍ کُن 40 رۄپیہِ کِلوٗ۔ ہے، مےٚ کیٛاہ سا، سۄ ٲس سٲنۍ بٲے کاکٕنۍ، مےٚ کیٛاہ تَس سۭتۍ؟ ژٕ چھُکھ زیادٕ طوفان ژھٕنان، ؤنِو وۄنۍ سیوٚد ریٹ۔ نہ سا، اگر برابٔدی چھے 9 پٮ۪ٹھ تہٕ تیٚلہِ تُلَے بہٕ، اگر نہٕ تہٕ تیٚلہِ درٛاوُس بہٕ۔ ہے، مےٚ ہسا کُن ییٚمہِ یَوٕ، دوٚپُن نا، یہِ چھِ یِم ہمساے باے، دٔر کاکٕنۍ تہِ تہٕ ہمساے باے تہِ مٲنۍ تو۔ أمۍ کُن 40 رۄپیہِ رُہَن کِلوٗ، ژٕ کیٛاہ چھُکھ مےٚ وَنان 9 رۄپیہِ؟ ژٕ چھُکھ ڈۄٹھٕے ژھٕنان سٲرسٕے۔ ہے، ژٕ وَن سا مےٚ کَتھ اَکھ، مےٚ چھُنہٕ پَنُن کامہِ دۄہ کَرُن یارٕ۔ تہٕ پَتہٕ تہِ گوٚو، اگر نہٕ 40 تہٕ توتہِ دِیِو 5 رۄپیہِ مےٚ نہ، نہ، کِلوَس۔ اگر 9 رۄپیَن پٮ۪ٹھ چھے برابٔدی۔ ہے، کیٛاہ سا چھُکھ کَران؟ تُہۍ زَنہِ سا چھُو کَران پاگل، أکِس گَرَس گوٚوُس اوٚتام نہ کٕنُن نہ کینٛہہ، بہٕ ژھُنَس بہٕ درفہٕ در کٔرِتھ۔ وۄنۍ چھُے ژےٚ کٕنُن کِنہٕ نہ؟ اہن حظ، مےٚ حظ چھُ کٕنُن، نہ چانہِ ناوٕ تہٕ نہ میانہِ۔ 40 رۄپیہِ 20 دِ ژٕ کِلوَس تہٕ بہٕ کَڑٕ یہِ رُہَن، کِلوٗ آسیا، 2 کِلوٗ آسیا تہٕ یہِ نہِ توٗرۍ۔ تَل سا ہاو۔ ییٚکیٛاہ بہٕ اَنہٕ یوٗرۍ۔ اَن سا جلدی۔ اے خۄدایا۔ پانہ یہِ ژاے یہِ پھسہِ۔ 20 رۄپیَن ہٮ۪مہٕ بہٕ أمِس کِلوٗ، سُہ کٕنہٕ بہٕ پَتہٕ 100۔ مےٚ بَچَن پنٛنہِ 60 ٹاسَس منٛز۔ وۄنۍ گوٚژھ آسُن أمِس زیادٕ پَہمَتھ، بیٚیہِ گوٚژھ آسُن رُہَن ویوٚٹھ۔ عاشقو، کیٛاہ گوٚے ژےٚ کیٖنے؟ رُہَن ہٮ۪تھ ژَلہٕ نا بہٕ چیٖنے۔ اَنہٕ بہٕ تَتہِ گٲڑۍ مالا، مارُن روا روزے۔ ہے ہمشیرا، ہے، نیرٕ ژٕ وۄنۍ جلدی پَہمَتھ، ہے، مےٚ ہسا چھُ باقیَن جایہِ تہِ گژھُن یارٕ۔ درٛایَس حظ، درٛایَس۔ چھِ حظ کَم گرم آزٕ؟ اَدٕ کیٛاہ؟ اوہ۔ مۄہنی کَتہِ چھُو؟ مۄہنی حظ گٔمٕتۍ پننہِ پننِس کارَس۔ ہے، یہِ ہسا لۄکُٹ رُہَن چھُ۔ ہے، یہِ ہسا چھُ ویوٚٹھ، یہِ ہسا چھُ ہے، خراب۔ بَچَن ہٕنٛز ریٖسا، یہِ لۄکُٹ رُہَن چھُ، ژٕ وٕچھ سا، ییٚکیٛاہ یہِ چھُے خرابٕے یارٕ۔ ییٚکیٛاہ وٕچھ سا، یہِ چھُے توتہِ ویوٚٹھ پَہمَتھ، اَتھ یِنَے 5 رۄپیہِ۔ وٕچھ سا۔ یہِ ہسا چھُ آسان، تُہۍ چھِو پَتہٕ ٹَسنہٕ کَران، بیٚیہِ نہٕ کِہیٖنۍ۔ ہے، نہ سا ٹَسنہٕ کینٛہہ۔ یہِ نہ چھُو تُہۍ ٹَسنہٕ کَران پَتہٕ۔ رُہَن پاو نیرِ اَتھ۔ مےٚ دوٚپ، اوہو، کویِنٹَل 5-6 ما چھی۔ رُہَن تہِ بوٚرُتھ ژےٚ اَتھ منٛز۔ نہ ووٚنتھٕے کٔژ کِلوٗ چھِ تہٕ نہ ووٚنتھٕے کانٛہہ ذات۔ ہے، بیٚنہِ ویٚنہِ، یِم ہا چھِ 5 کِلوٗ۔ کٔژ کِلوٗ؟ 5 کِلوٗ۔ 5 کِلوٗ۔ یِم کَتہِ چھِ مَرٕد ییٚتہِ؟ یِم حظ چھِ گٔمٕتۍ پَنُن پنٛنِس کارَس۔ وۄنۍ کوٗتاہ ووت مےٚ 5 کِلوَن؟ ژےٚ کیٛاہ سا واتَے دوٗنہٕ دُگوش۔ سُہ کیٛاہ گوٚو؟ یہِ گوٚو 100 رۄپیہِ۔ رَٹ سا۔ 20 رۄپیہِ روٚٹ مےٚ نا کِلوٗ۔ آ۔ سُہ گوٚو 5 کِلوَن 100 رۄپیہِ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ پَکھ چاے کَپ چَمو۔ اگر مےٚ کوٚرُے ژےٚ ظُلُم، تَمیُک بدلہٕ ہیٚیہِ اللہ تعالیٰ۔ بسم اللہ۔ روہ رٹول، روہ رٹول۔ ہوکھ مرژٕوانٛگن، ہوکھ مرژٕوانٛگن۔ دال ما کیٛاہ ہے، ہے ڈوٗنۍ ما ہے۔ بَنیو، توتہِ صابن چٲٹۍ بانہٕ چھَلو، توتہِ چایہِ پوٗری رۄپیَن 20۔ نہ آسہِ تہِ پوٗرۍ یی پانَس، ژھُن بَلاے أمِس۔ نیٚچوِس پَزِ نہٕ ہاوُن یہِ کینٛہہ۔ لَگان سا پانَس سُلہِ ژوٗرِ۔ نیر سا اَندَر پانہٕ۔ دِلبرو دِل کر سمندر، از نیر منٛزٕ مٲدانس۔ ہاے، مےٚ ووٚن غلط۔ اگر مےٚ دِل کوٚر سمندر، گام یی حاجتس، اس لیے چھُ تھاوُن گراوُنڈ۔ یُسٕے یی تٔمۍ سٕے گژھِ روٚس۔ اچھا، پانہ کیٛاہ تام پیٚیوم یاد، مٔشتٕے گوٚوُم بیٚیہِ۔ اچھا، ییٚمِس غلام قٲدرس نِش گٔیوس، دَپیومَس، یہِ روہن چھِ مےٚ گرِ، یہِ نہِ توٗرۍ۔ اکھتُے ووٚنُم، بہٕ چھُس پکان تہٕ پکھ ژٕ۔ اے، یپٲرۍ کھیوٚوُس گوٗرۍ تہِ، گوٗر آسٮ۪م وُنہِ پکان۔ تٔمۍ ووٚن، ترٛاوکھ نا یِم دۄدٕکۍ پونٛسہٕ؟ مےٚ چھا مُفت یہِ دۄد؟ اچھا، پانہ بہٕ کرے نفس سۭتۍ مشورٕ، یہِ روہن ژھٕنو سُلہِ گاڑِ کٕنِتھ، پتہ ہۄژِ ہیٚرِ کنٮ۪تھ، اتھ مۄکلاون جانور نِتھ۔ اچھا، پانہ بہٕ دِمے گۄڈٕ نفسٕے نِش نظر، بہٕ وٕچھے سُہ کیٛاہ چھا کران۔ نفے، نفے، ادٕ یہِ کتہِ بوزِ؟ اے، بِچٲر گۄڈٕ ما آسہِ آوُر واوُر، وۄنۍ چھُس پانسٕے پٮ۪ٹھ۔ ادٕ سانہِ نۄشہِ چھِ ونان، یِکھ نا کھہس پٮ۪ٹھ، تمی دۄہ چھےٚ ونان، مےٚ ووٚن بٲے یوٗرۍ ییٖزِ آز راتس۔ تمی دۄہ چھَس ہُتہِ پٮ۪وان مالنہِ کٲم۔ ہیٚتھٕے یٲتۍ ژھانٛڈان۔ آز چھُ سُہ وقت، آز چھُ پٮ۪وان پانے کرُن ہَش تہٕ ہیٚہر بابس۔ أزچٮ۪ن نۄشن چھےٚ تِتھۍ کمر، یِمن چھِ آسان اورے پھٕٹرٲیِتھ تِم۔